الرحیم۔ السلام علیکم بچو، آز چھُ اَسہِ سبق پَرُن سُنزل، رٮ۪تہٕ کول، دوٚر، پرٛزم، فضا، کمان، گاش۔ رٮ۪تہٕ کول اوس۔ ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمَس منٛز سبق پَران۔ آسمانَس کھوٚت اوٚبُر، سۭتۍ لوگُن روٗد۔ رٮ۪تہٕ کول اوس، گرمی ہُنٛد موسم اوس۔ ژوٗرمہِ جمٲژ ہٕنٛدۍ بچہٕ ٲسۍ کلاسَس منٛز پران سبق۔ آسمانَس کھوٚت اوٚبُر، سۭتی لوگُن روٗد۔ دۄیو گٲنٛٹو پتہٕ کوٚرُن دوٚر۔ 2 گٲنٛٹہٕ گٔے تہٕ کوٚرُن دوٚر، رُکیٛاو روٗد پیوٚن۔ آفتاب درٛاو نوٚن۔ آسمانَس پٮ۪ٹھ گٔے زیٖٹھ رنٛگہٕ دار کمان پٲدٕ۔ سٲری شُرۍ درٛاے خوٗبصوٗرت رنٛگہٕ دار کمان وٕچھنہِ۔ واپس یِتھ ووٚنُکھ ماسٹر جِیَن، "اَسہِ چھِ آفتابُک گاش سفید بوزنہٕ یِوان۔" اما پوٚز، اَمہِ گاشُک یہِ سفید رنٛگ چھُ ستھ رنٛگ رلنہٕ سۭتۍ بنان۔ ماسٹر جِیَن ہووُکھ اکھ لۄکُٹ ترٛکوٗنٛجل شیٖشہٕ۔ دارِ کِنۍ اوس آفتاب گاش اَژان۔ ترٛکوٗنٛجل شیٖشہٕ تھووُن گاشَس ٹھرِ۔ دوٚپُن، "یہِ گوٚو پرٛزم۔ اَمہِ منٛز وٕچھنہٕ سۭتۍ چھِ گاشِکۍ ستھ رنٛگ بوزنہٕ یِوان۔" سٲری شُرۍ چھِ پرٛزمہٕ مٔنٛزۍ گاشِکۍ ستھ رنٛگ۔ ساروِیو شُرٮ۪و وٕچھ پرٛزمہٕ مٔنٛزۍ گاشِکۍ ستھ رنٛگ۔